السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ تۄہہِ برٛونٛہہ کَنہِ کرٕ بہٕ دوستو گۄڈٕنیتھ یہِ ویڈیو کلپ پلے، پتہٕ کرو أسۍ برٛونٛہہ کُن کنٹِنیو۔ یہِ تٲویٖز کوٚڑ أکۍ بٲے شُرگٔرِ نواب بازار سرینگرس منٛز۔ یہِ چھُ نواب بازار ایریاہس منٛز، مقبرس أکِس منٛز کوٚڑمُت تٲویٖز۔ تُہۍ اگر یہِ نفر چھُو بچاوان، یہِ أمِس تامَتھ واتنٲیِو میسیج۔ مےٚ چھُ تٲویٖز اَتھ بیٛاکھ تہِ ایڈ تھوٚومُت مےٚ، سُہ وٕچھِو تُہۍ ویڈیو پوٗرٕ، تۄہہِ یِیو پانہٕ سمجھ۔ یہِ ویڈیو کٔرِو میکسِمم شیئر تاکہِ أمِس بٲیِس نِش واتہِ ہا، أمِس لگہِ ہا پَے کُس چھُ آسان غلط ییٚمِس سۭتۍ آسان کَرُن۔ چوٗنٛکہِ دوستو، تُہۍ ٲسِو وٕچھان، آز کل چھِ کشمیٖر کٮ۪ن واریاہن لُکن منٛز لٔجمٕژ یہِ بٮ۪مٲرۍ کہِ یِم چھِ أکِس بیٚکِس تٲویٖز کران۔ تٲویٖزن منٛز چھِ گۄڈٕنیتھٕے زٕ قٕسم، اکھ گوٚو اچھٲیی خٲطرٕ، بیٛاکھ گوٚو بُرٲیی خٲطرٕ۔ اچھٲیی خٲطرٕ کُس تٲویٖز گوٚو؟ بہٕ چھُس گژھان پیٖر صٲبس نِش، "پیٖر صٲب، مےٚ حظ دِیِو تٲویٖز، یہِ دود گژھِ مےٚ دوٗر، یعنی مےٚ گژھِ فرق۔" گۄڈٕنیتھ حظ چھُ دود دگ دوٗر کرن وول خۄدا صٲب، باقی چھِ آسان پتہٕ بہان۔ دوٚیِم تٲویٖز گوٚو بُرٲیی خٲطرٕ، بہٕ چھُس گژھان پیٖر صٲبس نِش، "پیٖر صٲب، مےٚ حظ چھُ ہمسایہِ یار برٛونٛہہ پکان مےٚ نِش، یہِ حظ چھِ واریاہ پونٛسہٕ زینان، یا أمۍ سٕنٛدۍ شُرۍ حظ چھِ پران، یا یہِ حظ چھِ واریاہ ترقی کران، أمِس خٲطرٕ حظ دِیِو کانٛہہ تٲویٖز، یہِ گژھِ زندگی منٛز پتھ روزُن۔ بہٕ حظ گژھٕ برٛونٛہہ پکُن، مگر بہٕ کرٕ نہٕ محنت کینٛہہ، بہٕ گژھٕ یِتھے پٲٹھی برٛونٛہہ پکُن ہوٲیی۔" پتہٕ ٲسِو تُہۍ ونان، تٲویٖز چھا کٲم کران؟ بالکل صحیح، تٲویٖز چھُ کٲم کران، یعنی یہِ چھُ کٲنٛسہِ ہٕنٛز زندگی تہِ ہٮ۪کان تباہ کٔرِتھ۔ تۄہہِ وٕچھِو بٲے سُنٛد فوٹو تہِ، یعنی أمِس چھُ کٔمۍ تام تٲویٖز کوٚرمُت، یعنی أمۍ سٕنٛدِس فوٹوَس چھُ پٔتۍ کِنۍ کیٛاہ تام لیکھِتھ، یہِ کٔمِس یی سمجھ؟ یہِ چھُ تِمنٕے یِوان سمجھ یِم یہِ لیکھان چھِ۔ تو یہِ فوٹو آو أکِس قبرستانس منٛز لبنہٕ، یعنی أمِس چھِ ضروٗری کٔمۍ تام تٲویٖز کٔرمٕتۍ کہِ یہِ گژھِ زندگی نِش پتھ ہٹُن۔ گۄڈٕنیتھٕے اگر أسۍ کتھ کرو، سٲنِس اسلامس منٛز چھِنہٕ یہِ اجازت، سون مذہب چھُنہٕ یِتھٮ۪ن غلط کامٮ۪ن اجازت دِوان۔ یعنی یُس یہِ کار چھُ کران، تٔمِس دی خۄدا صٲب پگاہ ٲخرتس منٛز سۄ سزا، سُہ ہیٚکہِ نہٕ دوستو سوٗنٛچتھٕے۔ توتہِ چھِ أسۍ یِمے کار کران، باقی سُدھرِو وقتس پٮ۪ٹھ، وُنہِ چھُ واللہ خۄدا صٲب اَسہِ مۄہلت دِوان۔ بیٚیہِ کٔرۍزیو ویڈیو زیادٕ سے زیادٕ شیئر تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔